علیکم، میں حفیظ صادق، ٹیچر، SSA primary school داؤد کالونی۔ آج کا ہمارا ٹاپک ہے مذکر مؤنث۔ مذکر۔ مذکرس منٛز چھُ یِوان باب، یعنی یہِ چھُ نر چیٖز خٲطرٕ استعمال یِوان کرنہٕ، تہٕ مؤنث چھُ یِوان مادٕ چیٖز خٲطرٕ استعمال کرنہٕ۔ مذکر باب، مؤنثس منٛز یی ماں۔ بھائی، اَتھ یی مؤنث بہن۔ شوہر، اَتھ یی بیوی۔ سسُر، اَتھ یی ساس۔ شہزادہ مذکر، اَتھ یی مؤنث شہزادی۔ دولہا، اَتھ یی مؤنث دلہن۔ موچی، اَتھ یی موچن مؤنث۔ جوگی، اَتھ یی جوگن۔ بلا، اَتھ یی بلی۔ موسا، اَتھ یی موسی۔ مرغا، اَتھ یی مرغی۔ پتہٕ چھِ ہرن مذکر، اَتھ یی ہرنی مؤنث۔ اُستاد مذکر، اُستانی گٔے مؤنث۔ ناگ مذکر، ناگن مؤنث۔ خالو مذکر، خالہ مؤنث۔ داماد مذکر، بہو مؤنث۔ بادشاہ، اَتھ یی بیگم مؤنث۔ بیل، اَتھ یی گاے مؤنث۔ چچا، اَتھ یی چچی۔ مالک، اَتھ یی مالکہ۔ ملازم، اَتھ یی ملازمہ۔ عالم، اَتھ یی عالمہ۔ یِم کٔرۍزیو کاپی پٮ۪ٹھ تہٕ کٔرۍزیو بچو یِم یاد۔